السلام علیکم۔ کٔشیٖرِ منٛز کوٚرُکھ اوترٕ پٮ۪ٹھ واریاہن جاین خانٛدر۔ آز چھُ خانٛدرُک سیٖزن، لیکن کینٛہہ ویڈیو کلپہٕ، زٕ ژور ویڈیو کلپہٕ یِم بہٕ تۄہہِ برونٛہہ کنہِ ییٚتٮ۪ن ہاوٕ، أچھو منٛز چھُ انسانس اوٚش یِوان۔ ییٚمہِ ساتہٕ اکھ مہرِنۍ، اکھ کوٗر چھےٚ گرس اندر نیران اور تٔمِس کِتھ پٲٹھۍ چھِ رۄخصتی دِوان اور تِم کِتھ پٲٹھۍ چھِ ودان۔ یِم چھےٚ کٔشیٖرِ منٛز کینٛہہ ویڈیو کلپہٕ یِم واریاہ زیادٕ وائرل گٔے، ودُن کِتھ پٲٹھۍ چھُ یِوان۔ اُمید چھم تُہۍ وٕچھِو یِم ویڈیو کلپہٕ اینڈس تام۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، ضروٗر کٔرِو سبسکرائب۔ آز کرو یِمنٕے ویڈیو کلپن پٮ۪ٹھ ریئیکٹ۔ وٕچھو أسۍ تیٚلہِ گۄڈٕنِچ ویڈیو کلپ۔ مےٚ سکھرن چھُم ہوٲریو کُن۔ یہِ چھُ أمِس مول سۭتۍ اَتٮ۪ن، بیٚیہِ چھِ یہِ کوٗر، أمِس چھُ وَدُن یِوان۔ کیٛازِ أمِس چھُ آسان نیرُن۔ کوٗر ہا گٔیم ترٛٲوِتھ، یہِ نا بابو مےٚ مٔشراوَکھ۔ مےٚ سکھرن چھُم ہوٲریو کُن، یہِ نا بابو ژٕ اوٚش ہارکھ ژٕ زانکھ۔ کوٗر ہا گٔیم ترٛٲوِتھ، یہِ نا بابو مےٚ مٔشراوَکھ۔ مےٚ سکھرن چھُم ہوٲریو کُن۔ ولا بایو مےٚ رَزناوَن پنٕنۍ ارمان ژٕ کس۔ وٕچھِو تُہۍ اکھ ویڈیو کلپ، حالانکہ کوٗر چھِ آسان 20 ؤرین، 25 ؤرین اتھ گرس منٛز روٗزمٕژ، لیکن رۄخصتی وِزِ کِتھ پٲٹھۍ چھُ أمِس ودُن یِوان۔ وٕچھو أسۍ وۄنۍ تیٚلہِ دوٚیِم ویڈیو کلپ۔ یہِ چھُ بُڈٕ مول أمِس، بُڈٕ مول۔ بوے چھُ بیٚنہِ ہُنٛد سایہِ آسان، بوے چھُ بیٚنہِ ہُنٛد سایہِ آسان، بیٚنہِ چھے سِر بوج بٲیِس آسان۔ وۄنۍ وٕچھو ترٛیٚیِم ویڈیو کلپ، یتھ منٛز مہرنہِ ہُنٛد مول چھُ آسان أمِس پننِس کورِ ہٕنٛدِس خاندارس، یعنی کہِ مہرازس ونان، "میٲنۍ کوٗر رٔچھزٮ۪ن اصل پٲٹھۍ، یُتھ نہٕ أمِس زانٛہہ دُکھ واتناوکھ، یہِ چھے مےٚ خوٗنٕکۍ پٲٹھۍ رٔچھمٕژ۔" وٕچھِو۔ مےٚ سکھرن چھُم ہوٲریو کُن، یہِ نا بابو ژٕ اوٚش ہارکھ ژٕ زانکھ۔ کوٗر ہا گٔیم ترٛٲوِتھ، یہِ نا بابو مےٚ مٔشراوَکھ۔ وٕچھو تۄہہِ یِم کینٛہہ ویڈیو کلپہٕ یِم وٕنکیٚنس وائرل چھِ۔ حالانکہ اکھ کوٗر چھنہٕ یژھان زٕہٕنۍ پنُن گرٕ ترٲوِتھ گژھُن، لیکن مجبوٗری، اسلام تہِ پٮ۪وان فالو کرٕنۍ۔ تُہنٛز کیٛاہ راے چھےٚ یِمن ویڈیوون مُتعلق؟ کیٛاہ تُہۍ کورِ چھِوا یژھان پنُن گرٕ ترٛاوُن؟ کیٛاہ تُہۍ چھِوا یژھان بیٚیہِ سٕنٛدِس گرس منٛز گژھُن تہٕ پنُن مول موج ترٛاوُن؟ یہِ چھُس بہٕ کورٮ۪ن ونان یہِ سوال۔ باقٕے اگر نہٕ چینل آسیو سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ بہٕ چھُس نہٕ وٕنکیٚنس زیادٕ الفاظ یژھان تۄہہِ برونٛہہ کنہِ کرٕنۍ کینٛہہ۔ دِیِو اجازت، اللہ حافظ۔